اگر سُہ کُنہِ جایہِ چھُ، سُہ سوٗزِن اَسہِ گرٕ پَنُن واپَس۔ سُہ چھُ اَسہِ یتیٖم بوے، اَسہِ چھُ بیٛاکھ بوے ییٚتہِ۔ سُہ تہِ لَڑیومُت اَسہِ زٔمیٖنَس، اَسہِ گژھِ واپَس واتُن۔ سُہ چھُ یَوٕ پٮ۪ٹھ غٲب، تٔمِس گٔے آز 3 دۄہ درٛٲمتِس۔ وۄنۍ چھُس بہٕ سارنٕے اپیٖل کران، اگر سُہ کُنہِ جایہِ چھُ، مہربٲنی تہٕ مہربٲنی کٔرِتھ سوٗزتن سُہ گرٕ۔ اَسہِ چھُنہٕ گرِ کٕہٕنۍ، اَسہِ چھُ لۄکٹے موٗدمُت مول موج۔ اَسہِ چھُنہٕ کانٛہہ سہارٕ تٔمِس ورٲے، أسۍ ٲسۍ زٕے بار، أمِس چھُ لۄکُٹ نیٚچوٗ بچہٕ، یہِ چھُ گوٚمُت مےٚ فٲطر، یہِ مرٮ۪م پگاہ، پگاہ مرٮ۪م خاندارِنۍ تہِ۔ وۄنۍ چھِ أسۍ اپیٖل کران، مہربٲنی تہٕ مہربٲنی کٔرِتھ سوٗزتن یہِ گرٕ واپس۔ أسۍ چھِ سارنٕے اپیٖل کران، اگر سُہ کٲنٛسہِ نیوٗمُت چھُ، اگر کٲنٛسہِ سۭتۍ چھُ، مہربٲنی تہٕ مہربٲنی کٔرِتھ أنِوُن گرٕ۔ اَسہِ چھُنہٕ گرِ کٕہٕنۍ۔ یارا ژَٹنو أسۍ راتھ پُلیٖس تھانہٕ پُلوامہِ پٮ۪ٹھ۔ تِمن ووٚن اَسہِ، تِمن تھوٚو اَسہِ شیٚش۔ أمِس حظ چھُ کَلَس آپریشن، یہِ چھُنہٕ ہٮ۪کان کِہیٖنۍ کٲم کٔرِتھ۔ وۄنۍ ٲسٕس بہٕ بٲے یوت کران اورٕ یورٕ تہٕ وۄنۍ ییٚلہِ سُہ تہِ ژوٚل، مہربٲنی کٔرِتھ سوٗزتون مےٚ واپس، بہٕ حظ مَرٕ نہٕ، مےٚ ما چھُ نیٚچوٗ تہِ، أمِس حظ چھُم تٔمۍ سٕے سۭتۍ لگاو۔ تٔمِس تہِ چھَس اپیٖل کران، اگرے وٕچھِو، دیٖدی چھے دَپان پانہٕ سۭتۍ تہِ گرٕ۔ بہٕ چھَس وۄنۍ مٔرمٕژ گرِ، بہٕ بَچے نہٕ کینٛہہ۔ بہٕ چھُس تمامن اپیٖل کران، ییٚتٮ۪تھ یہِ آسہِ، یہِ واتنٲیِو پھٹوفٹ سون پنُن گرٕ۔ کیازِ أمِس چھُ أمِس بٲیِس کلس آپریشن، یہِ چھُ اَڑلیوٚک۔ أمِس اگرے آرمی یی، ٹاس واس دِنس، یہِ گژھِ أتھۍ سۭتۍ۔